دٲرٕ دود دارِ کَلہِ، ژلان کوترن تَلَے تاجے نیٚچوِس وَن۔ کیٛاہ وَنان؟ تَلَے تاجے نیٚچوِس وَن۔ او ستارا! ستارا! کیٛاہ تاجے؟ اَتا یور یہِ۔ اے کیٛاہ آوُس ہے؟ آے خۄدایا۔ ژٕ کیٛاہ یہِ مایوٗسا ہِش آز کیٛاہ تھامَتھ؟ او گژھ نا مایوٗس، نَتہٕ کیٛاہ گژھ؟ کیٛازِ؟ أمِس نیٚچوِس کٔژ دۄہ؟ اے، نیٚچوِس ہے کَرو، بہٕ اوسُس پانہٕ سونٛچان اوترٕ۔ او، یہِ چھُ بالغ گوٚمُت۔ بالغ ہے چھُ گوٚمُت، وۄنۍ بٕڈیٛایَکھ ژٕ تہِ۔ او، اَدٕ کیٛاہ؟ مٔنٛزِم یٲرِس وَنے مےٚ، دَپین بہٕ کَرَے فون، پَکان ما آسہِ، دوٚپُن بہٕ یِمَے یوٗرۍ یِمہٕ بہٕ۔ او، اَدٕ کیٛاہ، أمِس کَر جلدی جلدی، ہمسایہِ آسَن کَتھ کَران۔ آ، مےٚ آس وَنے مٔنٛزِم یٲرِس، تٔمۍ ووٚن، دوٚپُن یوٗرۍ یِمہٕ بہٕ، پَکان ما آسہِ اورٕ۔ آ، آ، کَر جلدی، کَر جلدی۔ دَپان جلدی، مےٚ یِیہِ نوٚش۔ آ، چون خواب تہِ گژھِ پوٗرٕ۔ آ۔ خبر یہِ تاجہِ کوٚت گٔے، یَپٲرۍ گوٚو واریاہ لیٹ۔ مٔنٛزِم یور ما آسہِ پَکان اورٕ۔ اے، ییٚتہِ چھُسا ستار کاک؟ ہے، اَدٕ سا گُل کاک، اَدٕ سا اَندَر۔ السلام علیکم۔ وعلیکم السلام۔ ہے، وارٕ چھِو حظ؟ ہے، ژٕ چھُکھ سا ٹھیٖک؟ وارٕ تھٲینَے خۄدا۔ اوف۔ ہے، گرم ہسا گرم۔ ہے، بہٕ کیٛاہ وَنَے خۄدایَس پَتھ؟ ہے، اوٚوَر لوڈَس کۭژاہ اَتہِ ہۄسہٕ درٛۄسہٕ گژھان۔ بہٕ آسہٕ ہا ٲدۍ آمُت چونُے مارُن خۄدایَس پَتھ۔ ہے، مےٚ گوٚژھ ترٛیش دام آسُن بَلاے ہے، تاجے۔ تاجا۔ کیٛاہ ستارا؟ تہٕ أمِس اَن تہٕ ترٛیش گِلاسا اَکھ۔ أکیٛاہ آیہِ سا۔ اوہ ہو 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 ہو۔ ہاے میٛانہِ خۄدایو، گرم ہا گرم۔ أیے۔ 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 السلام علیکم۔ السلام علیکم، گُل کاک۔ ہے، وارٕ چھَکھ حظ؟ ٹھیٖک تاجا چھُکھ؟ صحت چھا ٹھیٖک؟ اَہَن حظ، ٹھیٖک حظ۔ کھس یوکُن، کھس یوکُن، وَلہٕ یوکُن۔ أکیٛاہ آیَس۔ بیٚہہ، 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 بیٚہہ۔ اچھا، کیٛاہ دٔلیٖل ٲسٕکھ؟ تۄہہِ کیٛاہ کَریو پَتہٕ؟ ہُمِس ہا لٔڑکہٕ سُنٛد؟ یہِ آز ہا تٔمۍ سُنٛدٕے آسان۔ ہَتہٕ مےٚ نِش چھےٚ تٲر۔ کیٛاہ وَنو؟ مےٚ نِش چھےٚ تٲر، یِتھ کٔنۍ کَرَس۔ لٔڑکہٕ کَتہِ چھُو؟ ہے، سۄ چھَنہٕ آسان یَتھ PHEس منٛز، سۄ چھِ صُبحٲے توٗرۍ درٛامُت۔ PHEس منٛز چھا؟ اَہَن سا۔ اچھا، اچھا۔ ژٕ وَن مےٚ اَکھ چیٖز۔ کیٛاہ؟ ژےٚ کَتھ پیٚیہِ گۄڈٕنٮ۪تھ ضروٗرت دٔستی دٔستی؟ ہے، یہِ بٕڈیٛاے نا وۄنۍ، وۄنۍ کیٛاہ کَرِ؟ اَدٕ گۄڈٕ چھےٚ تھٲومٕژ تہِ زنان یِہوٚے تُمبکھ نٲرا ہِش، یہِ کیٛاہ بِچٲرۍ کَرِ؟ سا تقدیٖر اوس تِژھ پھِرِ أمۍ سٕے سۭتۍ۔ اَہَن، ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ مےٚ تھٲیزِ آٹوٗ خرٕچ، بہٕ کَرے لٔڑکَس اَصٕل پٲٹھۍ، تِمَن چھِ بٔڑ گاڑِ۔ ژےٚ چھی پَتہ خۄدایَس پَتھ چھُنہٕ آٹوٗ وول مانٲنی آز، 200 رۄپیہِ، 300 رۄپیہِ، اورٕ یورٕ آٹوٗ۔ مےٚ چھِ حوصلہٕ درٛس، بیٚیہِ تھٲیزِ مِٹھاے بوکہٕ اَکھ مےٚ گَرٕ خٲطرٕ۔ گُل کاک، کینٛہہ چھُنہٕ، مےٚ کَتھ یہِ پریشٲنی بَلاے لَگَے۔ مےٚ چھِ پریشٲنی واریاہ، مےٚ چھُ رَنُن تہِ پٮ۪وان پانَے، پَکُن تہِ پٮ۪وان پانَے۔ اَہَنہِ، اَتہِ ٲسی وۄزرَس، ہُتہِ کیٛاہ ہٮ۪کَکھ پٔکِتھ؟ وۄنۍ چھَکھ بُڈیمٕژ۔ ہَتَے وَلَے سہلٕے حظ چھُ، بہٕ کَرٕ، بہٕ دِمَے نظر بیٚکہِ دۄہ۔ کِنہٕ لٔڑکہٕ یِیو نا، مےٚ کٔرۍزِ فون بَلاے لَگَے۔ ٹھیٖک چھُ، ٹھیٖک چھُ۔ بہٕ نیرٕ؟ اَدٕ سا، چاے کَپ چےٚ؟ نہ، چاے گژھِ سُے، وۄتھ ہے، مۄکلاے حِساب۔ اَدٕ کینٛہہ نہ چھُنہٕ، گُل کاک۔ وَلہٕ، وَلہٕ، دٔستی، وَلہٕ، دٔستی، ژیٖر ہے گوٚو۔ وَلہٕ، وَلہٕ، دٔستی۔ آ، ٹھیٖک پٲٹھۍ؟ صحت چھا ٹھیٖک؟ آ، گرِ ٲسِو وارٕ۔ اَدٕ ژےٚ کیٛاہ دٔلیٖل چھے؟ ہے، کِہیٖنۍ ہسا۔ صحت چھا ٹھیٖک؟ آ، صحت تہِ خٲرٕے ٹھیٖک۔ چھُ؟ آ، ژٕ کیٛاہ دَکہٕ دِوان؟ ہے، کِہیٖنۍ، الگٲبی چھِ لوٚگُے، ژےٚ چھی فونا تھوٚومُت یَتھ کَنَس تام۔ کرٛینہٕ مازا ہیوٗ چھُکھ نفر۔ ہے، ژٕ کیٛاہ وَنان کرٛینہٕ مازا؟ اَدٕ کیٛاہ؟ گرما کیٛاہ تھوٚومُت؟ ژٕ کَتہِ اوسُکھ؟ بہٕ اوسُس ییٚتہِ ستر کاکنہِ۔ ستر کٲنۍ، ستر کاکنہِ؟ ژےٚ پتہ کٕہٕنٛز ستر کاک؟ ہاں۔ یۄس ہسا زنان چھےٚ تُمبکھ نٲرا ہِش۔ ہاں، تُمبکھ نٲرا ہِش۔ آ، تِہنٛدی اوسُس۔ ییٖژاہ، ییٖژاہ۔ آ، سُہ گٔے ژھوٚٹ، سُہ ژھوٚٹ۔ ہے، سۄ ہسا چھےٚ مےٚ موج، ہے۔ موج چھے؟ آ۔ ہتا چھُکھ تیُتھُے لٔڑکہٕ۔ آ، تٔتی، آ، بہٕ اوسُے تٔتی۔ تَتہِ کیٛاہ اوسُکھ کران؟ اَدٕ دوٚپُن نا، ژےٚ خٲطرٕ چھُ رِشتہٕ ژھانٛڈُن۔ مےٚ خٲطرٕ؟ اَدٕ کیٛاہ؟ ہے، تیٚلے گوٚو اَصٕل۔ آ۔ ہے، غلطی ہسا گٔے، غلطی گٔے۔ اَدٕ وۄنۍ کیٛاہ چھُ کَرُن؟ کَرُن چھُ یہِ۔ مےٚ ہسا چھُ کَرُن، مگر ژےٚ وَنے بہٕ اَکھ کَتھ۔ ژےٚ چھے سۄ مانٕنۍ۔ اَہَن، وَن۔ ژےٚ چھے نہٕ کوٗر ووٗر ژھانٛڈٕنۍ کِہیٖنۍ۔ مےٚ چھِ مےٚ کوٗر تھٲومٕژ ژھٲنٛڈِتھ۔ ژٕ گژھ تور۔ اچھا۔ تِمَن وَن ژٕ تَتہِ، مےٚ چھُ مو لٔڑکہٕ تھوٚومُت نظرِ تَل وٕچھِتھ۔ تُہۍ کٔرِو أمِس کورِ تٔمۍسٕے سۭتۍ۔ تِم چھِی نہٕ یہِ مانان لَو وَو کِہیٖنۍ، نہ چھِ مانان میٛٲنۍ گَرِکۍ۔ وۄنۍ ہٮ۪کَکھ ژٕے کٔرِتھ کینٛہہ، گَرِکۍ میون کۭتیاہ دِنَے۔ چلو، صُبحَس ہا سَمکھ زِ۔ صُبحَس، مگر گٔے ژےٚ، تِم چھی روزان ہُتہِ۔ کَتہِ؟ پَتہٕ کالنی منٛز۔ تہٕ توٗرۍ ہا گژھو۔ سُہ تہِ مکان چھی نا؟ سُہ چھی نہٕ تُہُنٛد کینٛہہ، أتھۍ مےٚ اَپور ٲسی نٔے مکان، سُے چھی تُہُنٛد۔ چلو، ٹھیٖک چھُ، بہٕ کَرے فون۔ آ، مےٚ کٔرۍ زِ فون۔ تاجے۔ کیٛاہ وَن ستارا؟ بہٕ دِمے اَتھ تَمے ٹیب۔ آ، دِس، دِس ٹیب۔ دارٕ دود دارِ کَلہِ، ژالان کوت رَن، تَلَے تاجے نیٚچوِس وَن۔ کیٛاہ وَنان؟ تَلَے تاجے نیٚچوِس وَن۔ آ، کیٛاہ وَنان ستارا؟ تٔمۍ چھَس مٔنٛزِم یور اوس بابا۔ آمُت۔ سۄ گوٚبرا اکھ ہا۔ اَصٕل گوٚبرا، ٹھیٖک پٲٹھۍ چھُکھا؟ ہے، أنۍ موجی ٹھیٖک ہے۔ اَصٕل پٲٹھۍ چھُکھا؟ ہے، أنۍ موجی ٹھیٖک ہے۔ او، ژیر کیٛازِ گٔے؟ ووٚن مےٚ حظ پَنُن۔ ہے، موجی ڈیوٹی اوسُس، گِنٛدنہِ اوسُس نہٕ۔ اَدٕ، اَدٕ، اَصٕل لَگا۔ گوٚبرا۔ وَن بابا۔ او، یہِ اوس یہِ مٔنٛزِم یور آمُت یوٗرۍ۔ کیٛازِ بابا؟ مےٚ دوٚپ خانٛدرُک تَوَے۔ ہے بابا، منٛدچھان چھُکھ نہٕ ژٕ۔ کیٛازِ؟ ہے، یَتھ عُمرِ منٛز کَرکھا ژٕ خانٛدر، ماجہِ کُن ترٛاو نظر۔ وۄنۍ مےٚ نا ژےٚ۔ اچھا، مےٚ؟ یہِ مےٚ دوٚپ ژےٚ ژھٕنے بہٕ سیٚدٕ نالٕچ زٔٹ نٲلۍ۔ بابا، یہِ چھُو غلط وَنان۔ بہٕ حظ چھُس پنٛنٮ۪ن پونٛسَن پَلو اَنان، ژٕ چھُکھ وَنان زٔٹ ژھٕنے ژےٚ بہٕ نٲلۍ۔ ہے، سۄ زٔٹ نا۔ تیٚلہِ؟ خانٛدرا کَرے۔ ہے بابا، سیوٚد چھُے نا ژےٚ بَناو۔ یہِ اوس یہِ مٔنٛزِم یور آمُت۔ تٔمِس وَنیٚم اَتہِ وٕچھتَن کوٗر اَکھ عادل صٲبَس خٲطرٕ۔ اچھا، اچھا۔ ژٕ بابا، کیٛاہ چھُکھ وَنان اَتھ بارَس ہے منٛز؟ بابا، وٕنہِ کُس چارہ اوس مےٚ؟ مےٚ وٕنہِ نیرَن 30، 38 ؤرۍ۔ ہے، ییٚمِس بٔڑ ماجہِ کُن چھُکھ نا ژٕ وٕچھان؟ آ، گوٚبرا، میون سوے دۄہ بہٕ چھَس مۄکلیمٕژ، بہٕ ہا مَرے، پَتہٕ کیٛاہ کَرَکھ؟ اَہَن بابا، ماجہِ باپَتھ ہا پیٚیہِ مےٚ کَرُن میون خانٛدر۔ سوے چھِ۔ آ۔ یہِ حظ چھِ ژھٮ۪نان دۄہَس کٲم کٔرۍ کٔرۍ۔ ژٕ کیٛاہ کَرَکھ وۄنۍ اَتھ تیٚلہِ؟ او، یہِ ژٕ وَنَکھ بابا، یہِ تُہۍ زٕ ؤنِو، تی کَرٕ بہٕ تہِ۔ مےٚ چھُ مےٚ مٔنٛزِم یٲرِس ووٚنمُت۔ ہے نا بابا، یہِ تُہۍ زٕ ؤنِو نا۔ تٔمۍ ووٚن، دوٚپُن، بہٕ کَرٕ تی۔ نظر دِتھ یِمہٕ بہٕ یوٗرۍ۔ وٕچھا پاے کیٛاہ کَرِ سُہ؟ ٹھیٖک حظ چھُ بابا، مےٚ چھُ یہِ ژےٚ ووٚنُتھ، مےٚ کوٚر تی ہمیشہِ۔ نیرے دِ ژٕ أمِس تاجے چایہِ دام نا، اَکھ۔ نیٖرِو بابا، تٔرِو تُہۍ اَپور۔ نیٖرِو، بہٕ چَمہٕ پانَے۔ اَدٕ گوٚبرا، بہٕ چھُس نہٕ ہٮ۪کان تھوٚد تہِ ؤتھِتھ۔ رُک موجی، بہٕ کَرے تھپھ وَتہِ۔ وَتھ، وَتھ، تھوٚد، وَتھ۔ تھوٚد۔ آے وٲے۔ اے موجی۔ آے وٲے۔ آے وٲے، آے وٲے، آے وٲے۔ اے بب، مٔنٛزِم یور اوس آمُت۔ اے، سُے مےٚ سَمکھیٛاو ہُتہٕ، تٔمِس ہے ووٚن مےٚ، ژےٚ کوٚت چھی گژھُن، ژےٚ کیٛاہ چھی کَرُن؟ بب دِیِن مےٚ لَوَس پٮ۪ٹھ کَرنَے۔ نہ دی موج، نہ چھِ تٔمِس مانان گَرِکۍ، نہ چھِ مےٚ مانان گَرِکۍ۔ اس لیے پیوٚو مےٚ مٔنٛزِم یٲرِس سۭتۍ کَتھا تھاوٕنۍ کٔرِتھ۔ مگر بَبَس گژھِ نہٕ دۄن کَنَن خبر گژھٕنۍ، أمۍ چھِ کٔرمٕژ یہِ دٔلیٖل۔ نَتہٕ ژھٕنہِ مےٚ بَب ختم کٔرِتھ، یہِ گوٚو اَصٕل۔ وۄنۍ چَمَے بہٕ چایہِ داما۔ وٕچھ سا تامَتھ یہِ کٲشُر کَلہٕ نفر والیو چھُ کیٛاہ تامَتھ بیکل زامتُر ترٛوومُت۔ یِم چھِ بَناوان زبردست ڈرامہ۔ گوٚبریا، مےٚ ووٚن مےٚ وٕچھ سا تامَتھ تیٚلہِ یِہوٚے۔ وَن بابا، کیٛاہ اوس ووٚنُتھ ژےٚ مامٕتۍ کاک؟ جِگرَن ہے کوٚر فون۔ ہیلو جِگر، وَن۔ ہیلو۔ وَن جِگر۔ ٹھیٖک چھُکھا؟ اَوَے بہٕ چھُس ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ اَوَے بہٕ ٹھیٖک۔ کیٛاہ کران؟ ہے کیٛاہ، بہٕ اوسُس گرِ بِہِتھ، ژےٚ وَنے کَتھ اَکھ۔ کیٛاہ وَن ژٕ؟ ہے، مےٚ سوٗزمے اورٕ مٔنٛزِم یور۔ اچھا۔ تٔمِس دیُت مےٚ ایڈرَس ویڈرَس۔ البتہٕ مٲلِس کٔرۍزِ نہٕ شک کِہیٖنۍ، یہِ چھُ مےٚ سوٗزمُت۔ اَدٕ ٹھیٖک حظ چھُ۔ آ، تٔمِس گژھِ نہٕ باسُن، بیٚیہِ گرِکٮ۪ن ما چھِ، یِمَن گژھِ نہٕ باسُن، یِم چیٖز چھِ لَو وَو قٕصہٕ کُنی چھِنہٕ، یہِ گژھِ نہٕ آسُن کِہیٖنۍ۔ کِہیٖنۍ، آ، نیر بیٚہہ ژٕ تیار، ہا؟ سُہ آسہِ یوٗرۍ پَکان۔ آ، سُہ چھُ یوٗرۍ پَکان۔ اَدٕ، اَدٕ، ٹھیٖک حظ چھُ۔ اَدٕ۔ اَدٕ سا۔ ٹوٹھ تہِ درٛاے یِژھے پھِرِ اوٗرۍ، وۄنۍ آسہِ یورٕ یہِ مٔنٛزِم یور پَکان۔ ہے، أژِو حظ، أژِو حظ۔ السلام علیکم۔ السلام علیکم۔ وارٕ چھِو حظ؟ ٹھیٖک چھِو حظ؟ خۄش پٲٹھۍ چھِو حظ؟ اَہَن حظ، ٹھیٖک ہَتہٕ حظ۔ گرمی تیٖژ، اُف۔ اَہَن حظ، گرم حظ چھُ۔ ژٕ چھَکھا گۄڈٕ مےٚ وارَے؟ اَہَن حظ، ٹھیٖک۔ صحت چھُ ٹھیٖک؟ تُہۍ چھِو حظ ٹھیٖک؟ کَتہِ چھُ مول؟ سُہ حظ ییٚکیٛاہ وارِ منٛز نیٚبرٕ۔ اچھا، اچھا۔ بیٚیہِ حظ، بہٕ حظ کَرٕ ییٚتنَس کرٛیک۔ ہَتہٕ وَلہٕ کینٛہہ نہ چھُنہٕ، جوٗس دام اَن کینٛژھا۔ اَدٕ حظ، ٹھیٖک حظ۔ ترٛیش دامٕے وَلہٕ، کینٛہہ چھُنہٕ پَرواے۔ ہَتہٕ تاوَن۔ خۄدایو، گرم گرم۔ السلام علیکم۔ وعلیکم السلام، وارٕ چھُو؟ اہن حظ، ٹھیٖک۔ صحت چھَس ٹھیٖک؟ اَصٕل پٲٹھۍ۔ گرٕ بار چھُس ٹھیٖک؟ بس شُکُر۔ اوس کَس ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اچھا۔ ژٕ وَن مےٚ، ژٕ کیٛاہ کَران ییٚتہِ؟ اَدٕ حظ، مےٚ وَنیٛامَے یِتھ کَنَن حظ، یہِ ہا یہِ کوٗر چھو تۄہہِ۔ مےٚ دوٚپ، أکِس جایہِ چھُ گرٕ اَکھ۔ اچھا۔ بَجا گژھِ۔ اچھا۔ اہن حظ، آ۔ آ، بہٕ تہِ اوسُس سونٛچان تی، یہِ گژھِ ہے بَجا گژھٕنۍ تہٕ مےٚ مۄکلہِ یہِ بار تہِ۔ آ۔ رٔٹِو۔ وَلہٕ گوٚبرا، تھاو یَتھ۔ گرٕ گژھِ اَصٕل پَہَن آسُن۔ اہن حظ۔ باقٕے سہل۔ ہتا ژےٚ کیٛاہ وَنے بہٕ، لٔڑکہٕ چھِ نَلکَن منٛز۔ اچھا۔ بیٖب کپ ہیوٗ۔ ٹھیٖک۔ تہٕ مطلب کُنُے مٲلِس ماجہِ۔ ٹھیٖک، ٹھیٖک۔ مگر تِمن چھِی نہٕ بیٚیہِ وَراثت تہِ اَصٕل۔ اچھا۔ آ، یُس لال چوکس منٛز ٲس نا زٔمیٖن، آ۔ سُہ چھِ تِہنٛزٕے ٲسمٕژ۔ تیٚلہِ حظ چھُ واریاہ اَصٕل۔ واریاہ۔ بَجا گژھِ گژھٕنۍ، باقٕے سہل۔ اہن حظ، مطلب، بۄنہٕ گام، ہیٚرِ گام چھُ تِمَن کم سے کم 20 کرور زٔمیٖن۔ گوٚو تیٚلہِ چھِ تِمَن پوٗرٕ کٔشیٖرِ پانسٕے اَنڈر۔ نہ حظ، کٔشیٖر نہ حظ۔ تیٚلہِ؟ البتہٕ نٮ۪صفہٕ، نٮ۪صفہٕ۔ اچھا، اچھا۔ اہن حظ، جدی پٔدری حظ، جدی پٔدری۔ پَتہٕ پٮ۪ٹھٕکۍ بٔڑۍ۔ کینٛہہ چھُنہٕ پَرواے۔ اَز پٮ۪ٹھٕکۍ نہٕ، اَز بٔڑۍ گٔے نہٕ اَز کینٛہہ۔ اچھا۔ آ، پَتہٕ پٮ۪ٹھٕکۍ بٔڑۍ۔ کینٛہہ چھُنہٕ پَرواے، بہٕ کَرمو تۄہہِ ژیٖرۍ فون، بہٕ وَنمو تۄہہِ فونَس پٮ۪ٹھ۔ اہن۔ مےٚ چھُ سونٛچُن گۄڈٕ، یہِ چھُ کورِ ہُنٛد مسلہٕ آسان۔ اہن حظ، اہن۔ آ۔ ہتا ژٕ سونٛچ حظ، اَتھ منٛز گۄڈٕ سونٛچ۔ بہٕ وَنَے، لٔڑکہٕ چھُ وٕنکٮ۪س ووتمُت، اَز حظ حالات خراب۔ آ، یہِ چھُ پوٚز۔ خبر غلط ما گژھِ۔ نہ، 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 یہِ چھُ صحیح۔ اہن حظ، ژٕ چھُکھ وٕنکٮ۪نَس ما حد کاک بوز حظ۔ اَکھ چیٖز، پَگاہ چھِنہٕ یِم دِوان اَکھ أکِس ہورٕ تہِ تھاو، یورٕ تہِ۔ اَز چھِ چیٹ آسان چَلان دۄہَس راتَس۔ آ، تہِ چھِ پوٚزُے، تہِ چھِ پوٚزُے۔ چھُنہٕ حظ؟ آ۔ ژٕ کَرَکھ کٲم۔ بہٕ ہٮ۪مہٕ کورِ گۄڈٕ مَشوَرٕ، بہٕ وٕچھِ کوٗر کیٛاہ وَنہِ، تہٕ أتی وَنو بہٕ تۄہہِ تہِ، تٔمِس سۭتۍ چھُ ضروٗری مَشوَرٕ کَرُن۔ اَہَن حظ، اَہَن حظ۔ یِتھَے پٲٹھۍ۔ مےٚ کَر گَرٕ چھِ اَصٕل ہاوُن تہٕ باوُن۔ چلو، ٹھیٖک چھُ، ٹھیٖک چھُ۔ لٔڑکہٕ چھِ، بہٕ نیرٕ۔ اَدٕ سا نیر خۄدایَس حوالہٕ، اَدٕ سا نیر خۄدایَس۔ بہٕ کَرمو ژیٖرۍ فون۔ اَدٕ حظ، کینٛہہ نہٕ چھُنہٕ پَرواے۔ بِہِو خۄدایَس حوالہٕ۔ شُکُر خۄدایَس کُن، خبر تہٕ کَپٲرۍ سوٗز خۄدایَن گَرٕ۔